بہٕ تہِ کرٕ ہا تِمن عالمن سیر، یِمن عالمن حضرت ابراہیم علیہ السلام والسلام سیر کرنو خداوند کریم۔ یا امام، مےٚ تہِ چھُ تمنا، بہٕ تہِ کرٕ ہا تِمن عالمن سیر۔ کیٛاہ چھُ امام کران؟ یہِ ذاکر دپان، امام چھُ پننِس بٔڑۍ باب سُنٛد لباس انان، عمامہٕ انان، یہِ چھُ دِوان أمِس جابرس لاگنہٕ خٲطرٕ۔ ییٚمہِ ساتہٕ یہِ لباس خاص یہِ جابر چھُ لاگان، کمہِ خٲطرٕ؟ عالمن سیر کرنہٕ خٲطرٕ۔ اما یہِ ذٲکِر کیٛاہ دپان؟ خدا سوٗزنس رحمت تُہنٛدٮ۪ن اُمتس لاکھن سان۔ آمین۔ اکھ صلوات مبارک۔ اللهم صل على محمد وآل محمد۔ محبوب۔ دپہِ جابر فرماویم نُما موجی۔ وۄنۍ یہِ کشفِ حالو تُل کلہٕ تُلُم تہٕ سپنو۔ اللهم صل على محمد وآل محمد۔ محبو، وُچھُم کینٛہہ ملک دِتھ تاج عمامہٕ کینٛہہ گٔنٛڈِتھ۔ یہِ فی الحالو بنظر آم عرشس بار۔ صل على محمد وآل۔ ییٚمہِ ساتہٕ یہِ لباس خاص، یہِ دوستدار، یہِ سٲحِل لاگان، امام چھُس فرمٲیش کران، اے جابر، ترٛاو عرشس کُن نظر۔ ییٚمہِ ساتہٕ یہِ عرشس کُن نظر چھُ ترٛاوان، أمِس چھِ نظرِ گژھان عرشس پٮ۪ٹھ، یعنی آسمانس پٮ۪ٹھ، مُختٔلِف ملٲیِک، یِمن ملٲیکن مُختٔلِف قٕسمُک لباس، مُختٔلِف قٕسمُک عمامہٕ لٲگِتھ۔ ییٚمہِ ساتہٕ یہِ ملٲیکن مُختٔلِف قٕسمُک لباس وٕچھان، سٮ۪ٹھاہ حیران تہٕ حی اللہ چھُ گژھان یہِ جابر۔ امامس چھُ فرمٲیش کران، یا امام، یِم زن ملٲیِک اتھ آسمانس منٛز چھِ، اتھ آسمانس پٮ۪ٹھ سیر چھِ کران وٕنکیٚنس، یا امام، یِمن ملٲیکن کیازِ چھُ مُختٔلِف قٕسمُک لباس تہٕ عمامہٕ گٔنٛڈِتھ؟ امامن کٔرنکھ فرمٲیش، اے جابر، یِمن ملٲیکن چھِ امہِ غرضہٕ، امہِ موٗجوٗبن مُختٔلِف قٕسمُک لباس تہٕ عمامہٕ گٔنٛڈِتھ، کیازِ اللہ تعالیٰ ہن چھِ پرٛٮ۪تھ ملٲیکس پنُن پنُن مرتبہٕ تہٕ رُتبہٕ بخشمُت، توے چھِ یِمن ملٲیکن مُختٔلِف قٕسمُک عمامہٕ تہٕ لباس۔ اللهم صل على محمد وآل محمد۔ جابر دپان کہِ کِتھ پٲٹھۍ کوٚڑُس بہٕ امامن سیر کرنہٕ خٲطرٕ تِمن عالمن، یِمن عالمن حضرت ابراہیم علیہ السلام تو والسلام سیر اوس کوٚرمُت۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ کٔرِتھ اتھس تھپھ پانس، کٔرِتھ اتھس تھپھ کوٚڑنس سۭتۍ پان۔ محمد۔ جابر دپان، ییٚمہِ ساتن بہٕ اِمامن یہِ لباسے خاص گوٚنٛڈ، بہٕ ہسا کوٚڑُس اِمامن اتھس تھپھ کٔرِتھ پانس سۭتۍ عالمن سار کرنہٕ خٲطرٕ۔ ییٚمہِ ساتہٕ اتھس تھپھ کٔرنم تہٕ کیٛاہ ووٚننم؟ بوٗزِتھ پانہٕ ؤنۍ زیو زٕ وَندو۔ مےٚ غۄلامس خاکسارس، صل على محمد وآل محمد۔ فرمایہِ خاکسارس، مےٚ غۄلامس صل على محمد وآل۔ پھۄٹھ أچھ مُژرایُل عین مُدعا حٲصِل سپد۔ ییٚمہِ ساتہٕ اِمامن اتھس تھپھ کٔرنم، مےٚ ہسا کٔر اِمامن فرمٲیش، اے جابر، وۄٹھ أچھ مُژر۔ دوٚپنم، وۄٹھ أچھ، یعنی اکھ أچھ ٹٔنٛڈ ہسا کٔر مےٚ۔ ییٚمہِ ساتہٕ ہسا مےٚ أچھ بۄچھِ تہٕ مُژرایہِ، جابر دپان، ییٚمہِ ساتہٕ ہسا مےٚ أچھ یَلہٕ ترٛایہِ، مےٚ ہسا وُچھ پنُن پان بیٚکِس عالمس منٛز۔ یہِ عالم وٕچھِتھ بہٕ ہسا گوٚوُس سٮ۪ٹھاہ حیران تہٕ حی اللہ۔ کیٛازِ؟ یہِ عالم یہِ ہسا اوس مثلِ زَنہِ بہشت، مثلِ زَنہِ جنت، تیُتھ اوس یہِ عالم۔ بہٕ ہسا گوٚوُس سٮ۪ٹھاہ حیران یہِ عالم وٕچھِتھ۔ اما یہِ جابر کیٛاہ دپان؟ ییٚمہِ ساتن اِمامن ووٚننس، وۄتھ أچھ تہٕ مُژر، کتھ عالمس منٛز اوس یہِ جابر ووتمُت؟ مویہِ بو یُتھُے صاحب تاج، یُتھُے وۄنۍ یہِ ژھانٛڈان آبو ذوالقرنین وول۔ پنُن دیٖن دُنیا آباد۔ یہِ پَرُن کٔرنو قبوٗل، یہِ سَمُن کٔرنو قبوٗل، یہِ زَنہٕ مردن ہٕنٛز زیارت کٔرِن قبوٗل۔ یہِ جابر دَپان، ییٚلہِ مےٚ أچھ وَچہِ تہٕ مُژراوِ، یعنی اَکھ أچھ تُل، بہٕ ہسا اوسُس ووتمُت بیٚکِس عالمَس منٛز۔ کَتھ عالمَس منٛز؟ بہٕ ہسا اوسُس ووتمُت ظُلمات۔ یہِ ظُلمات چھِ سۄے جاے، یَتھ جایہِ حضرت سکندر آب ژھانٛڈنہِ ووت۔ کُس آب؟ آبِ حیات۔ بہٕ ہسا ووتُس ظُلماتَس منٛز، تٔتھۍ جایہِ، یَتھ جایہِ یہِ آبِ حیات اوس۔ بہٕ ہسا گوٚوُس سٮ۪ٹھاہ حی اللہ، یہِ عالم وٕچھِتھ۔ جابر دپان، مےٚ ہسا چھُ امام تِمن عالمن سیر کرناوان۔ کمن عالمن؟ یِمن عالمن حضرت ابراہیم علیہ الصلوۃ والسلام سیر۔ اما یہِ ذٲکِر کیٛاہ دپان؟ مویہِ گوٚو کرناوٮ۪م پانٛژن عالمن سیر۔ کیٛاہ افسریاتن کیٛاہ۔ وۄنۍ یہِ انہارے اوس پرٛٮ۪تھ عالمہ انہارے، بہشت انہارے۔ اللهم صل على محمد۔ سپنم ناتہِ کُلال، تیٖتۍ جواہر تہٕ لال۔ تھوٚد پہن ؤنۍ زِ یہِ درٛینٹھ آمو۔ درٛینٹھ اللهم صل على محمد۔ یوم در حیرت حواس و آبِ حواس وُچھُتھ سُہ اللهم صل على محمد وآل محمد۔ پیوم در حیرت حواس و آبِ حواس وُچھُتھ سُہ صل على محمد وآل محمد۔ فرمانم چھِ ییٚمہِ دُنیا نٮ۪بر عالم با یِتھی۔ تِم سٲری سٲنۍ فرمانبردار۔ صل على محمد۔ جابر دپان، مےٚ سا کوٚر بیٚیہِ تہِ یِمو عالمو ورٲے، یِمن عالمن حضرت ابراہیم علیہ السلام تہٕ والسلامن سیر اوس کوٚرمُت، تِمو عالمو ورٲے ہسا کوٚر مےٚ بیٚیہِ پانٛژن عالمن سیر۔ اکھ کوٚرُن تِمن عالمن تہِ سیر، بیٚیہِ کوٚرُن بیٚیہِ پانٛژن عالمن سیر۔ یِم عالم تہِ ہسا ٲسۍ اکھ أکِس کھۄتہٕ۔ یِتھۍ ٲسۍ یِم عالم مثلِ زن بہشت۔ تہٕ اِمامن ہسا ووٚننم، اے جابر، یِمن عالمن مےٚ ژٕ سیر کرنومکھ، یِمو عالمو ورٲے چھِ بیٚیہِ تہِ عالم 12۔ یِمو عالمو ورٲے چھِ بیٚیہِ 12 عالم۔ تِمن 12 عالمن منٛز تہِ چھِ گژھان سٲنی فرما بردٲری۔ تِمن عالمن منٛز تہِ چھِ یِوان پرنہٕ کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، علی ولی اللہ رسول اللہ صلی اللہ علیہ وآلہ وسلم، خلیفته بلا فصل۔ اللهم صل على محمد وآل محمد۔ ییٚمہِ ساتہٕ یِمن عالمن سیر کٔرِتھ آس، بس آس، اِمامن ہسا ووٚننم، اے جابر، وۄٹھ أچھ تہٕ مُژر بیٚیہِ تِتھے پٲٹھۍ یِتھ پٲٹھۍ زن گۄڈٕ ووٚن۔ بیٚیہِ أچھ وٹنس عین اللہ سردار کرم اعلان۔ ووتُس تٔتھۍ دولت سراسو، ییٚتہِ بہٕ گۄڈٕنٮ۪تھ درٛاسو۔ صل على محمد۔ بہٕ ہسا ووتُس بیٚیہِ تٔتھۍ جایہِ، یَتھ جایہِ بہٕ گۄڈٕنٮ۪تھ عالمن سیر کرنہٕ خٲطرٕ۔ ییٚلہِ بہٕ واپس ووتُس پننہِ جایہِ، تہٕ اِمامن کیٛاہ کوٚرنس؟ ادٕ ہیٚیس پھیٖرِتھ قبا عمامہٕ۔ یہِ رس رس یہِ ملول مالو چھُ جد سُنٛد نِشانہٕ۔ فرمانس، یہِ لباس چھُ خالقن عطا کوٚرمُت۔ نہ پننہِ پننہِ جایہِ رسول سٕنٛدِ آلو اتھ وٲرِس رسول۔ اتھ وٲرِس رسول۔ روزی روزنو حضرت زہرا کٔرنٲیِو قبوٗل۔ آمین۔ تُہنٛدٮ۪ن دہانن تھٲیِو محفوٗظ۔ آمین۔ ییٚمہِ ساتہٕ عالمن پھیٖرِتھ کٔرِتھ آو، واپس آو، اِمامن ووٚننس، اے جابر، دِ سا لباس واپس۔ ییٚمہِ ساتہٕ یہِ جابر لباس چھُ کڑان، اِمام چھُس فرمٲیش کران، یہِ چھُ سُے لباس یُس زن میٲنِس بٔڈۍ بب سُنٛد لباس چھُ۔ یہِ چھُ سُے لباس یُس زن خالقن سانہِ خٲطرٕ بہشتہٕ منٛز تیار اوس کوٚرمُت۔ یہِ چھُ سُے لباس یُس زن پانہٕ اوس لاگان محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ ادٕ یس پھیٖرِتھ قبا عمامتہٕ۔ یہِ رسول سٕنٛدِ آلو اتھ وٲرِس رسول۔ حمزہ کہِ ییٚمہِ ساتہٕ یہِ جابر لباس کڑان بٔڈِ بب سُنٛد، دپان امام چھُ زار زار ودان، جایہِ جایہِ چشمو اوٚش ہاران امام ییٚمہِ ساتہٕ اتھس کٮ۪تھ یہِ لباس چھُ۔ اما یہِ ذٲکِر کیٛاہ دپان؟ اتھ وٲرِس رسول۔ زانان چھُس، کیٛازِ یہِ لباس اوس نا محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛازِ آز چھُ وفات، أزیُک شبہ چھُ منسوٗخ سٲنِس پیغمبرس سۭتۍ۔ یقیٖن چھُم تۄہہِ پیوٚو یاد سُہ مُصیٖبت یُس رسول اللہ صلی اللہ علیہ وسلم۔ اما یہِ ذٲکِر کیٛاہ دپان؟ اتھ وٲرِس رسول۔ اما دوستو، دپان ییٚمہِ ساتہٕ امام واپس ووت، زار زار چھُ ودان۔ اتھ وٲرِس رسول۔ ذاکر دپان ییٚمہِ ساتہٕ یہِ بٔڈۍ بب سُنٛد لباس رٹان امام، چشمو اوٚش ہاران، زار زار ودان امام۔ جابر پانس سوال کران پانہٕ، مےٚ کُس خطا کوٚر یُتھ کہِ مےٚ وَدنو پنُن امام؟ امامس چھُ عرض کران، یا امام، خدا صٲب، یا امام، مےٚ گوٚو کانٛہہ خطا، مےٚ گٔے کانٛہہ غلطی کہِ تُہۍ چھِو زار زار ودان؟ اما کُس جواب دیُت پٲنٛژِم امامن؟ ودان ودان أمِس جابرس کیٛاہ چھُ دپان؟ دوٚپنس، مےٚ مُشکِل یادم کُس مُصیٖبت اوس؟ اگر نہٕ تۄہہِ تکلیف گژھِ، اکھ اکھ نٔر تُلو امامس سۭتۍ، یلہٕ کران ونو پننہِ پننہِ جایہِ سید شہدا۔ کیٛاہ چھُس پٮ۪وان یاد؟ یہِ وٕچھِتھ پٮ۪وان یاد۔ یاد چھُس مَرنٕکۍ سامان چھِ۔ دوٚپنَس، مےٚ مُشکِل آیا ترٛاوَے بوے۔ یہِ وٕچھِتھ پٮ۪وان یاد۔ ییٚلہِ تمام مظلوٗمِ کربلا کربلٲیِس میدانس کُن، گُرِس پٮ۪ٹھ چھُ سوار امام حسین۔ دپان پیٚیہِ ظٲلمس نظر، دپان یہِ آو لاران لاران، أمۍ تُج وزن دار کٔنۍ، أمۍ لٲج امام حسین۔ اَمہِ کنہِ سۭتۍ امام حسین پیوٚو گُرِ پتھر۔ ییٚلہِ امام گُرِ پتھر پیوٚو، دپان شُمُر آو لاران لاران۔ ییٚلہِ شُمُر لاران لاران آو، گوٚو سوار امام حسینس۔ شُمُر چھُ سوار مظلوٗمِ کربلا سٕنٛدِس سینس پٮ۪ٹھ۔ اما دوستو، امام حسینُن حال کیٛاہ اوس تَمہِ ساتہٕ؟ مظلوٗما وٕچھان۔ اما شُمُر کیٛاہ چھُ کران؟ وُنہِ دارے شُمُر خنجرس تیز کران دار۔ شُمُر کیٛاہ چھُ کران؟ شُمُر چھُ تلوار تیز کران، تیز چھُ دار کران تلوار۔ اما دوستو، دپان امام حسین چھُ پھِرِ پھِرِ وٕچھان۔ دوٚپنس، شُمرٕ، بہٕ چھُس زانان ژٕ کَمہِ قصدٕ آکھ۔ بہٕ چھُس زانان ژٕ کرکھ مےٚ سر جُدا۔ مگر شُمرٕ، میون اکھ التماس بوز۔ شُمرن دوٚپنس، وَن کُس التماس چھُ؟ دوٚپنس، اے شُمرٕ، مےٚ تُل تہٕ ییٚمہِ تھزرٕ پٮ۪ٹھٕ تھوٚد۔ اے دوستو، یہِ چھُ التماس کران، مطلب یہِ کران۔ اے شُمرٕ، مےٚ تُل تہٕ ییٚمہِ تھزرٕ پٮ۪ٹھٕ تھوٚد، مےٚ مار تہٕ یَتھ سرس منٛز۔ کیٛازِ چھُ التماس کران امام حسین شُمرس؟ دوٚپنس، تِکیٛازِ خبر چھے نا شُمرو، کیٛازِ چھُ امام حسین التماس کران؟ کیٛازِ کوٗفہٕ بنس پٮ۪ٹھ اوس امام حسین؟ کیٛازِ اوس التماس کران؟ کوٗفہٕ بنس پٮ۪ٹھ اوس سکیٖنہ وٕچھان۔ دوٚپنس، شُمرو، مرنہٕ گژھو پٮ۪ٹھ کوٗفہٕ بنس بیٚنہِ کورِ آسو۔ میانہِ کورِ پٮ۪ٹھ کٲم برس بیٚنہِ کورِ۔ امام حسین ووت۔ یہِ چھُ امام حسینُن کوٹ کوٗر۔ دَپان شُمُل گوٚو لاران لاران حضرت سکینس کُن۔ ییٚلہِ حضرت سکینہ شُمُلس کُن نظر پیٚیہِ، دَپان اورٕ آیہِ حضرت سکینہ۔ یورٕ چھُ پَکان یہِ شُمُل۔ دَپان ییٚمہِ ساتہٕ شُمُل حضرت سکینس نِش ووت، حضرت سکینہ چھِ وَنان شُمُلس، دوٚپنَس، اے شُمرٕ، بہٕ چھُس زانان، یہِ چھُ سُے خنجر، ییٚمہِ خنجرٕ سۭتۍ چھُ میٲنِس بابس سر اوسمُت۔ یہِ چھُ سُے خنجر، ییٚمہِ ساتہٕ میٲنِس بابس سر اوسُکھ جُدا کران۔ اے شُمرٕ، بہٕ اوسَے خیمہٕ بۄنہٕ پٮ۪ٹھ وٕچھان۔ دوٚپنَس، اے شُمرٕ، ییٚلہِ ژٕ میٲنِس بابس سر اوسُکھ جُدا کران، بہٕ اوسَے ژےٚ وٕچھان خیمہٕ بۄنہٕ۔ اے شُمرٕ، میون باب اوس نہٕ ژےٚ کیٛاہ تام وَنان۔ اے شُمرٕ، مےٚ وَن تہٕ میون باب کیٛاہ اوسُے ژےٚ کران؟ پَتہٕ اوس وۄنۍ کیٛاہ چھُ شُمُر دَپان؟ دوٚپنَس، یا سکینہ، خبر چھے یا سکینہ، سُہ اوس دِوان فریاد عباس۔ اے سکینہ، ژےٚ چھے خبر میون باب کیٛاہ اوس مےٚ وَنان؟ سُہ اوسُے تَمہِ ساتہٕ وفادار حضرت عباس۔ سُہ اوس دِوان فریاد عباس۔ کُس آلو اوس پننِس وفادارس دِوان؟ کٲترِس وَنان حضرت عباس کِس ناوس پٮ۪ٹھ۔ نیرٕ کران وَنان، یہِ چاو تم تریشا عباسو، چاو تم تریشا عباس۔ حضرت زہرا کوٚرنَے تُہُنٛد عذر قبوٗل۔ یہِ زیارت کٔرنو قبوٗل۔ بوزرو، بہٕ چھُس زانان، یُس ایام چھُ۔ وٕنکیٚنُک مُصیٖبت، أزیُک وفات رسول اللہ صلی اللہ علیہ وسلم۔ بیٛاکھ روایت، آز چھُ وفات امام حسن مجتبیٰ۔ ییٚمِس مُصیٖبت کُس پیوٚمُت یاد؟ ییٚمِس کُس مُصیٖبت پیوٚمُت یاد؟ ییٚمِس نتہٕ سُہ زہر لد امام اوس ما فاصلو۔ سحرِ الماس۔ دَپان 170 پار پار گٔے۔ خواجہ سٲدِ کیٛاہ دَپان؟ ییٚمہِ سحرن ژھۄٹھ دیو سون اِمامو۔ ییٚمہِ ساتہٕ اِمام حسن مُجتبیٰ یوٚت پٔرِتھ گوس ظاہر یعنی ظاہر علامات وقتِ ٲخر ووت قریب امام حسن۔ ییٚلہِ وقتِ ٲخر قریب ووت امام حسن مُجتبیٰ۔ زانان امام حسن مُجتبیٰ، بہٕ چھُس ییٚمہِ دُنیاہُک مہمان۔ مےٚ چھُ ییٚمہِ دُنیاہ نیرُن۔ دَپان ناد تہِ تُلُن یِہوٚے مظلوٗمِ کربلا۔ امام حسین سُنٛد ناد دیُت پانَس برٛونٛہہ کَنہِ۔ دَپان ییٚمہِ ساتہٕ دٔچھُن کُن نظر کران امام حسن مُجتبیٰ، اَکہِ طرفہٕ لیٚر کران جناب زینب، بیٚیہِ طرفہٕ لیٚر کران اُمہِ کلثوم۔ ییٚلہِ ناد دیُت تِمن پنُن بوے، دَپان ہُرن کُن پیٚیہِ نظرا امام حسن مُجتبیٰ۔ اَتہِ وُچھُن مہراز قاسم۔ مہراز قاسمس کُن نظر کٔرِتھ، اما کۄس وصیت چھُ پننِس بٲیِس کران؟ دوٚپنس بایو، کربلا، قاسم شاہ مہراز۔